السلام علیکم دوستو، امید چھم تُہۍ سٲری ٲسِو ٹھیٖک۔ تۄہہِ آسہِ معلوٗم راتھ یُس زَن سوپورَس منٛز ژورَن بَچَن ہُنٛد مول ییٚمۍ سُنٛد ناو اوس ریاض احمد، اور یُس زَن ییٚمۍ سُنٛد مٔرڈَر آیو کَرنہٕ، ییٚمۍ سُنٛد قتل اوسُکھ کوٚرمُت، اور اَمہِ پَتہٕ اوسُکھ سُہ تھوٚمُت پنٛنِسٕے آنٛگنہٕ کِس ٹرٛانچَس منٛز، اور پُلیٖسَن کوٚر سُہ رِکَوَر تَمہِ ٹرٛانچہِ منٛز، اور اَمہِ پَتَن کوٚر پُلیٖس سوپور پُلیٖسَن مٔزیٖد تَفتیٖش شروٗع، یُس زَن یَتھ منٛز تِمو کینٛژھو گَنٹو پَتَے یہِ نوٚن کوٚڑ یُس زَن یہِ قٲتِل چھُ اوسمُت، اور یُس زَن أمۍ سٕنٛز خانٛدارٮ۪ن چھِ ٲسمٕژ أمِس ریاض احمدٕنۍ، أمِس تہِ ٲس پوٗچھ تاچھ جٲری، اور اَمہِ پَتہٕ چھِ أمۍ سٕنٛدِ خانٛدارنہِ مَٹہِ ہیوٚتمُت کہِ یہِ قتل کوٚر مےٚ، اور پُلیٖسَن کٔر یہِ ثٲبِت کہِ یہِ ہَسا چھُ یُس زَن یہِ قتل کوٚرمُت، یہِ چھُ أمۍ سٕنٛزِ خانٛدارنہِ کوٚرمُت، اور أمۍ سٕنٛدِ خانٛدارنہِ ہُنٛد وَنُن چھُ کہِ مےٚ سۭتۍ سۭتۍ ہَسا ییٚمِس سۭتۍ مےٚ غلط تعلُقات أکِس لٔڑکَس سۭتۍ ٲسۍمٕتۍ چھِ، ییٚمِس سۭتۍ أمِس رِلیشَنٕز چھِ ٲسۍمٕتۍ أکِس لٔڑکَس سۭتۍ، سُہ تہِ ہَسا چھُ اَتھ منٛز مُلوث یہِ ژورَن بَچَن ہُنٛد مول قتل کَرنَس منٛز۔ یہِ وٕچھِو تُہۍ دوستو کٕم حالات چھِ سانہِ کٔشیٖرِ منٛز دۄہ کھۄتہٕ دۄہ پیش یِوان، اور بیٚکِس لٔڑکَس سۭتۍ غلط تعلُقاتو باوجوٗد اَکھ خانٛدار کَرُن قتل، یہِ کِس خطرناک کَتھ چھِ، دَرِندگی کۭژاہ چھِ یہِ۔ سٲنِس کَشمیٖرَس منٛز چھِ اِنسٲنیت بِلکُل ختم گٔمٕژ۔ وٕچھِو تُہۍ کٕم معاملات چھِ پیش یِوان، أکِس خانٛدارَس چھِنہٕ خانٛدارنہِ پٮ۪ٹھ تہِ بروسہٕ۔ وٕچھِو تُہۍ خانٛدار سُنٛد قٲتِل بَنیو اَکھ خانٛدارِنۍ، دۄن بٲژَن پانہٕ ؤنۍ کوتاہ چھُ آسان پانہٕ ؤنۍ، یہِ وٕچھِو تُہۍ قٲتِل بَنے یِم اَکھ أکِس، کوٚت چھِ وٲژمٕژ سٲنۍ کَشمیٖر، کوٚت چھِ ووتمُت یہِ سانہِ کَشمیٖرٕکۍ لُکھ کوٚت چھِ وٲتۍمٕتۍ، یہِ وٕچھِو تُہۍ کیٛاہ معاملہٕ چھُ پیش یِوان۔ یہِ آزُک اَپڈیٹ اوس، یوٚتام تہٕ مِلو کُنہِ نٔیِس اَپڈیٹَس منٛز، توٚتام دِیِو مےٚ اِجازت۔ اللہ حافِظ۔